دوٚپنَس، رۄبَن بخُش مےٚ۔ کَمہِ سۭتۍ بخشُنَے؟ ژےٚ کیٛاہ کوٚرُتھ تیوٗت؟ اَسہِ وَن تہٕ توتہِ۔ دوٚپنَس، اَکھ، بہٕ اوسُس درس حدیث لیکھان۔ حدیث لیکھان لیکھان تُل مےٚ مِلہِ ہوٚکھ، قلم کوٚرُم نٮ۪بر، وۄنۍ چھُس حدیث لیکھان۔ مےٚ چھُ حدیث لیکھنَس سۭتی اَکھ مٔچھ اَکھ آیہِ۔ ایک مکھی آ گئی، اکھ مٔچھ آیہِ، سۄ بیٖٹھ قلمس تِہنٛدِس پٮ۪ٹھ میٖل چنہٕ خٲطرٕ۔ تٔمِس آسہِ ترٛیش لٔجمٕژ۔ یُتھُے مےٚ وُچھ، بہٕ تُلہٕ نہٕ قلم تھوٚد کینٛہہ۔ مےٚ تُل نہٕ قلم تھوٚد لیکھنہٕ خٲطرٕ۔ مےٚ دوٚپ، کٔرِن یِہوٚے چیٚیِن ترٛیش۔ مِل چیٚیِن، چیٚیِن ترٛیش۔ اَمہِ پتہٕ چیٚیِن مِنٹس کھنٛڈس تتھن أتی بِہِتھ۔ ییٚلہِ مۄکلٲوٕن، پتہٕ ؤژھ پانے بِہِتھ تالوس، ٲس پکھٕ ٹاس کران۔ پکھن ٲس ٹاس کران۔ رۄبن دوٚپنس، غزالی، ژےٚ آوُے نہٕ احساس، بہٕ سوزن تیُتھ قوم، چانہِ پتہٕ سوزن تِژھ اُمت، تِمن آسہِ خوشی، تِمن آسہِ مسرت، امہِ ساتہٕ آسن تِم خۄداے سٕنٛدۍ ترانہٕ دِوان، خۄداے سٕنٛدۍ شُکر کران، بیٚیہِ آسن حمد تہٕ تعریٖف کران تس رۄبس، ییٚمۍ تِم خۄش تھٲوۍ۔ بیٚیہِ وۄنۍ ییٚلہِ مُصیٖبت آسہِ، مُصیٖبت وِزِ آسہِ تتھ قومس صبر۔ تِم آسن صبرس کٲم ہٮ۪وان، خوشی وِزِ آسن تعریٖف کران، مسرت وِزِ آسن خۄش گژھان۔ مگر ییٚلہِ سختی یِیَکھ، ییٚلہِ مُصیٖبت یِیَکھ، تَمہِ ساتہٕ آسن نہٕ غیر صبرن ہٕنٛز کٲم کران کینٛہہ، تَمہِ ساتہٕ آسن تِم صبرس کٲم ہٮ۪وان۔ انتہٲیی بُردبار، صبرس تہٕ احتسابس آسن کٲم کران۔ اسہِ اگر مُصیٖبت ترٛوو رۄبن، أسۍ کرو احتساب پننِس پانس، یہِ مُصیٖبت کیازِ ترٛوو تٔمۍ؟ مُصیٖبت ییٚلہِ کٲنٛسہِ قومس یی، یی پننیو عملو سۭتۍ، غلطی کرنہٕ سۭتۍ۔ ظہر الفساد فی البر والبحر بما کسبت ایدی الناس۔ فساد وۄتھِ نہٕ کتن، فتنہٕ وۄتھِ نہٕ کتن، مُصیٖبت یی نہٕ کتن، رۄب یژھِ نہٕ غلط کتن بندس خلاف، الا یہِ تٔمِس پننیو اتھو کمومُت آسہِ۔ یہِ چھُ قرآن، سورہ روم۔ ظہر الفساد فی البر والبحر۔ خۄشکس پٮ۪ٹھ یا سمندرس پٮ۪ٹھ اگر کانٛہہ فساد وۄتھِ، فتنہٕ وۄتھِ، پریشٲنی وۄتھِ، غم تہٕ تفریق وۄتھن، رۄبس کٔرۍزیو نہٕ بارِ۔ بما کسبت ایدی الناس، یہِ چھُ تُہنٛدٮ۪ن اتھن ہُنٛد وومُت پھل۔ تمی فرموو عیسیٰ علیہ السلامس رۄبن، چانہِ قومہٕ پتہٕ سوزن سُہ قوم، یِم آسن حمد شران، خوشی خوشی منٛز حمد پران، تعریف کران، یِم آسن رۄب سٕنٛز برگزیدگی بیان کران، مگر ییٚلہِ مُصیٖبت یِیَکھ، ییٚلہِ مُصیٖبتٕکۍ پہاڑ یِمن یِن، وَلَنَبْلُوَنَّكُمْ بِشَيْءٍ مِّنَ الْخَوْفِ وَالْجُوعِ وَنَقْصٍ مِّنَ الْأَمْوَالِ وَالْأَنفُسِ وَالثَّمَرَاتِ۔ رۄب فرماوان، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، میٲنۍ چھِ مرضی، بہٕ ترٛاوو تُہۍ زبردست آزمٲیشہِ اندر، بہٕ ترٛاوَن پیغمبر صٲب، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، بہٕ ترٛاوَن چون اُمت، پنُن بندٕ ترٛاوَکھ آزمٲیشہِ اندر۔ کتھ منٛز ترٛاوَکھ؟ وَلَنَبْلُوَنَّكُمْ بِشَيْءٍ مِّنَ الْخَوْفِ۔ گۄڈٕ کرکھ خوف پٲدٕ، گۄڈٕ کرکھ دباو پٲدٕ، گۄڈٕ ترٛاوَکھ دہشت، گۄڈٕ ترٛاوَکھ خوفس منٛز مبتلا۔ مِنَ الْخَوْفِ وَالْجُوعِ، بیٚیہِ کرناوَکھ فاقہٕ، بۄچھِ بۄچھِ کرناوَکھ۔ یہِ چھِ میٲنۍ مرضی۔ خوف، من الجوع ونقص من الاموال، بیٚیہِ کرکھ مالس نۄقصان۔ یہِ چھُ رۄب سُنٛد آرڈر۔ بے نیاز پروردگار۔ مرضی گٔیَس، ییٚلہِ ترٛایہِ روٗد، بٲرِش ترٛایہِ، ییٚلہِ کرِ تیٚلہِ کرِ عزت عطا، ییٚلہِ کرِ تیٚلہِ کرِ خوشی عطا، ییٚلہِ کرِ تیٚلہِ کرِ مصیبت عطا، ییٚلہِ کرِ تیٚلہِ کرِ فصلس برکت، ییٚلہِ کرِ تیٚلہِ کرِ فصلس نبوٗن۔ پرٛژھن وول چھُس نہٕ کانٛہہ، دُنیہُک کانٛہہ انسان چھُنہٕ امیُک فٲصلہٕ کران، دُنیہُک بُزرگ چھُنہٕ فٲصلہٕ کران، انبیاء چھِنہٕ فٲصلہٕ کران، اولیاء چھِنہٕ یِمن چیٖزن ہُنٛد فٲصلہٕ کران۔ عزت چھُ تٔمۍ سٕنٛدِس دستِ قۄدرتس اندر، وقار دیُن، عزت دیُن، مصیبت ترٛاوُن، غم تہٕ تکلیف، زندگی تہٕ موت چھِ صرف رۄبس اندر۔ اے عیسیٰ، تیُتھ قوم کرن پٲدٕ، تِم آسن نہٕ بظٲہِر کِہِنۍ زانان، مگر ییٚلہِ خوشی آسکھ، تمہِ ساتہٕ آسن حمد شُکر کران، مسرت آسکھ، رۄب سٕنٛدۍ تعریٖف کران۔ یُتُے یوت نہٕ، ییٚلہِ غم ترٛاوکھ، امتحان ترٛاوکھ، آزمٲیشن منٛز کرکھ مبتلا، تمہِ ساتہٕ آسن صبرس تہٕ احتسابس کٲم ہٮ۪وان۔ ونقص من الاموال والانفس والثمرات۔ مٮ۪وٕ گوٚو تیار، اچانک ڈونٛٹھ پٮ۪وان، یہِ چھُ خۄداے سٕنٛز مرضی، ژٕ کیٛاہ کرکھ اتھ؟ ژٕ کر کوٗشِش رۄب رٲضۍ کرنس، ژٕ کر رۄب خۄش کرنٕچ کوٗشِش، ژٕ کر صبر، احتسابس یہِ کٲم، آزمٲیش کیٛازِ ترٛٲو مےٚ رۄبن؟ صحتہٕ کِنۍ، بچہٕ رٔنٛگۍ، عیال رٔنٛگۍ، معاملاتو رٔنٛگۍ، بیٚیہِ کُنہِ رٔنٛگۍ، زِراعت رٔنٛگۍ، باغاتو رٔنٛگۍ، نوکری رٔنٛگۍ، بیکٲری رٔنٛگۍ، یہِ ترٛاوان کیٛازِ پروردگار؟ ژٕ ہےٚ حساب پننِس پانس، ژٕ کر محاسب، ژٕ کر احتساب پننِس نفسس۔ احتساب گوٚو نہٕ نٮ۪ماز پانٛژھ پرکھ، روزٕ تھایکھ تہٕ گوکھ تیٚلہِ آزاد۔ حنظلہ ووٚن، گرس منٛز بِہِتھ آو، ودُن لوگُن، دوٚپُن، اے افسوس پانا، حنظلہ چھُ منافق بنیومُت، حنظلہ گوٚو نفاقُک شکار۔ صحابو دوٚپنس، ہیو حنظلہ، ژٕ چھُکھ جلیل القدر صحابہ کبار، ژٕ کیٛاہ ونان بہٕ گوس نفاق؟ کمہِ خٲطرٕ چھُے فکرِ تران؟ دوٚپنکھ، ییٚلہِ بہٕ برونٛٹھ کَنہِ چھُس آسان حضرت نبی عربی علیہ السلامس، تمہِ ساتہٕ چھِ میانہِ دِلٕچ الگ کیفیت آسان، تمہِ ساتہٕ چھِ میون الگ چاشنی آسان، تمہِ ساتہٕ چھِ مےٚ الگ سکوٗن آسان۔ ییٚلہِ بہٕ عیالس منٛز چھُس واتان، مالس منٛز چھُس واتان، دُکانس پٮ۪ٹھ چھُس واتان، کھہس منٛز چھُس واتان، پننِس کارس چھُس واتان، تمہِ ساتہٕ چھُم نہٕ سُہ کیفیت روزان، یۄس کیفیت ٲس تمہِ ساتہٕ ییٚلہِ بہٕ اوسُس محمد عربی علیہ السلامس نِش۔ تمی چھُم باسان بہٕ گوٚژھُس نہٕ آسُن نفاقُک شکار۔ یہِ گوٚو احتساب۔ یہِ گوٚو پننِس پانس پرٛٮ۪تھ ؤری کِس ٲخری دۄہس پٮ۪ٹھ پٔتمٮ۪ن ؤرین ہُنٛد عملہِ ہُنٛد محاسبہٕ کرُن۔ پٔتمِس ؤریَس منٛز کۭتیاہ روزٕ ترٛٲیِم، کۭتیاہ اَپُز ؤنِم، کۭتیاہ حق کھیٚیِم، کۭتیاہ غلطی کٔرِم، کۭژاہ نٮ۪مازٕ ترٛٲیِم، کۭتیاہ جمعہ ترٛٲیِم، کوٗتاہ بے غیبت کٔرٕم، کۭتیاہ چُغلہِ کھیٚیِم، ژٕ کر تتھ حساب۔ اگر تتھ حساب لوگُتھ کرُن، ژٕ گژھکھ بہتریٖن انسانن منٛز شُمار۔ یہِ ؤری تہِ گوٚو، بیٛاکھ ؤری تہِ گوٚو، موت نزدیٖک آنے جا رہی ہے۔ فرموو رسول رحمت علیہ السلام، تِمن آسہِ نہٕ حلم تہٕ علم کینٛہہ۔ عیسیٰ ہن کوٚر سوال، یا اللہ، مےٚ وَن تہٕ حض، ییٚلہِ نہٕ تِمن حلم، نہ چھُکھ علم، تیٚلہِ کِتھ پٲٹھۍ آسہِ تَتھ قومَس یوٗت حساب؟ تِم آسن شُکُر تہِ چٲنۍ کران، مُصیٖبتَس منٛز آسن صبر تہِ کران۔ دوٚپنکھ، اس لیے بہٕ کرٕ تِمن پننہِ فضلہٕ سۭتۍ علم تہِ عطا، حلم تہِ کرکھ عطا۔ فضل چھُ میون، یٲری چھِ میٲنۍ۔ ییٚلہِ بہٕ تِمن یٲری ڈکھس آسہٕ، ییٚلہِ بہٕ پُشپن آسہٕ پننٮ۪ن بندن، دنیا کی کوئی طاقت ان کو ہلا ہی نہیں سکتی۔ تِمن آسہِ علم، علم چھُ علم۔ بہرحال، فرمودے ابن مبارک رحمۃ اللہ علیہ، لا يزال المرء لما ما طلب العلم۔ انسان چھُ ہمیشہِ علم کِس تگہٕ دوس منٛز روزان۔ علمس ہیٚکہِ نمتوٗر بُزرگ تہِ علم ژھٲنٛڈِتھ۔ وضو کِتھ پٲٹھۍ، فلٲنۍ کِتھ پٲٹھۍ۔ حضرت امام حسین رضی اللہ عنہ، حضرت امام حسن رضی اللہ عنہ ٲسۍ مسجد شریفس منٛز، اکھ بُزرگ درٛاو وضو کٔرِتھ۔ یِم چھِ بارٕنۍ زٕ کتھٕ کران۔ یِم چھِ پانہٕ ؤنۍ ڈسکشن کران۔ حسنین کریمین رضوان اللہ، زُو وندو، پنٕنۍ چشمہٕ وندے، حسن تہٕ حسینا، پنُن کرٛہنہٕ ماز وندے، مول وندے، موج وندے۔ اسہِ ونکھ نا تُہۍ کیٛاہ ڈسکشن؟ اسہِ ونکھ نا تُہۍ کمہِ خٲطرٕ چھِو پانہٕ ؤنۍ کتھ کران؟ یِم ونان أکِس بٲیِس، بایا، مےٚ باسان، یُس یہِ چاچہٕ درٛاو وضو کٔرِتھ، أمِس توٚگ نہٕ سنتہٕ مُطٲبِق وضو کرُن کینٛہہ۔ امام حسن ووٚنُس، مےٚ تہِ باسان چھُ تی، شاید أمِس توٚگ نہٕ وضو تِتھ پٲٹھۍ کرُن کینٛہہ، یِتھ پٲٹھۍ ہوو سٲنۍ بٕڈببن حضرت محمد رسول اللہ۔ دیکھو، حمام میں کیسی باتیں ہو رہی ہیں۔ ہم بھی حمام میں بیٹھتے ہیں، چغلی کتنی کھاؤ۔ بُزرگ ژاو وضو کرنہِ، یوٚتام یہِ اورٕ نیرِ، اَسہِ آسن ساس چغلی کھیٚمژٕ۔ تو ہم اسلام کے دعویٰ دار ہیں، ہم مسلمان کہنے کے مستحق۔ یِمو دوٚپ، وۄنۍ کِتھ پٲٹھۍ وَنو أمِس؟ چاچس سمجھاوون کِتھ پٲٹھۍ؟ یہِ چھُ 60، 70 ؤری، 60 ؤری، 50 وُہُر ہیوٚر ہیوٚر۔ أسۍ کِتھ پٲٹھۍ واتناوو خۄدایہِ سٕنٛدِس پیغمبر سُنٛد سبق أمِس 60 ؤرِس بُزرگس؟ اگر نہٕ واتنووُس، أمِس اگر أتھۍ حالتس منٛز انتقال گوٚو، قیامت دۄہ کرِ گرٛیو بٕڈبب سون، ہتو میانیو گوٚبریو، تُہۍ ٲسِو نا میٲنۍ شُرۍ؟ اتی ووٚنُس، ہتو چاچا بابا پتھر تھاو تشریف۔ اسہِ دۄن بارنٮ۪ن گوٚو اختلاف۔ حسنس تہٕ حسینس پانہٕ ؤنۍ گوٚو اختلاف، کُنہِ کتھِ پٮ۪ٹھ گوٚو اختلاف۔ اسہِ کوٚر وضو، مےٚ ووٚن پننِس بٲیِس، ژےٚ توٚگُے نہٕ کرُن۔ أمۍ ووٚنُم، نہ، مےٚ کوٚر ٹھیٖک، ژےٚ توٚگُے نہٕ کرُن۔ اسہِ واو، اسہِ تھاو تہٕ نظر، اے سانہِ بابا، اے سانہِ چاچا، اسہِ دۄشوٕنی بارنٮ۪ن تھاو تہٕ نظر۔ اسہِ وَن تہٕ پتہٕ فتوا، کُس اکھ چھُ دۄیو بارنیو منٛز سنت مُطٲبِق وضو کران؟ یہِ چھُ مزٕ سان نقطہٕ نقطہٕ، ایک نقطے سے علم سیکھو، ایک۔ لا يزال المرء لما ما طلب العلم فإذا ظن أنه من علم فقد جهل۔ توٚتام روزکھ طالب علمی زمانس منٛز، یوٚتام علم ہیٚچھنس منٛز تگدو کرکھ، قرآن و سنت ہیٚچھنس منٛز تگدو کرکھ۔ ییٚلہِ وۄنۍ تگدو مۄکلووُتھ، ییٚلہِ علم مۄکلووُتھ، یُتھُے دٮ۪ماغس ژاوٕے یہِ کتھ کہِ بہٕ بنیوس عٲلِم، گُمان کوٚرُتھ کہِ کوٹھن پوٚر وۄنۍ سورُے علم، وۄنۍ چھُنہٕ مےٚ علمُک ضروٗرت، فرماوان فقد جهل، ژٕ بنیوکھ ساروی کھۄتہٕ بوٚڑ جٲہِل۔ یُتھُے دٮ۪ماغس منٛز ژاوٕے بہٕ چھُس عٲلِم، تیٚلہِ چھُنہٕ ژےٚ ہیوٗ جٲہلٕے دُنیاہَس منٛز کانٛہہ۔ ژٕ گژھ صرف طٲلب علم بنُن بس، عٲلِم مہ بن۔ عٲلِم ٲسِتھ مہ بن عٲلِم۔ شیخ الکل فی الکل میاں نذیر حسین دہلوی رحمت اللہ، ییٚمہِ سٕنٛدِ واسطہٕ ہندوستانس منٛز حدیثُک علم ووت۔ توٚتام اوس ہندوستانس منٛز اوس نہٕ حدیثُک علمٕے۔ 1856، 57 تام کاش تۄہہِ تاریخ اہل حدیث پٔرمٕژ آسہِ ہا۔ کاش تۄہہِ علمی، تُہۍ چھِو کٔلۍ گژھان، تُہۍ چھِو گوٚنۍ گژھان۔ ہے، تُہۍ چھِو 35 ؤری مُسلمان، تُہۍ چھِو 40 ؤری یَتھ مُسلمان۔ نہ، علمِ حدیث اگر طرہ امتیاز چھُ، یہِ چھُ تۄہہِ اہلِ حدیث۔ أمۍ پرنوو دُنیا۔ پتہٕ ییٚلہِ پٔرِتھ، پتہٕ تہِ ووٚنُن لاسٹس، زٕ عبداللہ ناوٕکۍ طالب علم چھِ مےٚ نِش پران، عبداللہ روپڑی، عبداللہ غزنوی۔ عبداللہ ناوٕکۍ زٕ طالب علم چھِ مےٚ برونٛٹھ کنہِ پران۔ اُستاد شیخ الکل چھُ ونان، أکۍ ہیٚچھنووُس نمازِ رسول اللہ، بیٚیہِ ہیٚچھنووُس خطابُک فن، کِتھ پٲٹھۍ اوس خطاب کران محمد رسول اللہ۔ طالب علم ہیٚچھنووُس۔ یہِ چھُ اُستاد شیخ الکل پننٮ۪ن شاگردن ہُنٛد بیان کران کہِ مےٚ تہِ ہسا پیوٚو فن ہیٚچھُن پنٕنۍ طالب علمس نِش۔ یہ قرآن کا دستور دیکھ۔ چاچہِ چھُ دپان، آ باب، چاچس توٚر فِکرِ، مےٚ چھےٚ کٔمی۔ یِم چھِ دۄشوے بارٕنۍ کران سُنتہٕ مُطٲبِق وضوٗ۔ چاچہِ ووٚتھُکھ، دوٚپنکھ، ہے گوٚبرو، مےٚ ما گژھِ تیز اگر ونہو؟ دوٚپنکھ، نہ۔ دوٚپنکھ، نہ، مےٚ اوس نہٕ تگان وضوٗ، تۄہہِ کوٚروٕ ہیوٗے وضوٗ، بٕے اوسُس نہٕ تگان وضوٗ کرُن۔ اللہ تعالیٰ واتنٲونو رٕتِس خیرس کُن، تۄہہِ ہیٚچھنووُس بہٕ رسوٗلِ خۄداے سُنٛد طریٖقہ کار وضوٗ کرُن۔ یا أيها الناس قد جاءكم برهان من ربكم وأنزلنا إليكم نورا مبينا۔ لُکو، تۄہہِ آیہِ واضح دلیٖل۔ برہان گٔے یتھ نہٕ وضاحت پیٚیہِ پتہٕ زیادٕ کرٕنۍ کینٛہہ، یہِ چھُ واضح، یہِ چھُ چھُکٲیِتھ۔ واضح برہان، قرآن، فرقان، یہِ چھُ فرق پانے کران۔ قرآن ترٛاو مارکس منٛز، سٲری بٲطل طبقہٕ گژھن ختم۔ قرآنٕچ آیت، یہِ چھُے ژےٚ بٔڑ رۄبن دیُتمُت دستوٗر، کاش فٲیدٕ تگی تُلُن۔ برہان من ربکم، یہِ چھُے خۄداے سٕنٛدِ طرفہٕ برہان، یہِ چھُنہٕ کٲنٛسہِ دیُتمُت۔ اتٮ۪ن چھُے بٮ۪نٛڈ گژھان سٲری۔ کہاوتہ کیٛاہ کرن، پٮ۪ژھٕ کیٛاہ کرن، کہانی کیٛاہ کرن، ٹر کتہِ لگن، کہانی شریف کتہِ لگن؟ برہان من ربکم، ژےٚ چھُے رۄبہٕ سٕنٛدِ طرفہٕ دلیٖل، برہان، فرقان، سُہ گوٚو کلام اللہ۔ آ کتابِ زندہ قرآن کریم۔ حضرت محمد عربی علیہ السلام۔ حکمت او لایزال است و قدیم۔ یِژھ کتابٕے چھنہٕ کانٛہہ۔ یُس دستوٗرٕے ہیٚکٮ۪کھ نہٕ کُنہِ ہٲیِتھ۔ پس منظر فرموو محمد عربی صلی اللہ تعالیٰ علیہ وسلم، إن هذا القرآن سبب طرفة بيد الله۔ امہِ قرآنُک اکھ طرف چھُ خۄدایَن تھپھ کٔرمٕژ۔ اتھ کٔرمٕژ چھِ خۄدایَن تھپھ۔ امہِ کِس قرآن کِس أکِس سِرس، أکِس رز چھِ، اتھ رزِ کوٚر اکہِ اندٕ خۄدایَن تھپھ۔ وطرفه بأيديكم، بیاکھ رزِ ترٲونو آویزان۔ خۄش چھُو، اتھ تھپھ کٔرِو کامیاب۔ اتھ چھو پٮ۪ٹھٕ رۄبن تھپھ ترٲومٕژ، بیاکھ ترٲونَے ژےٚ، بیاکھ ترٲونَے چانہِ خٲطرٕ۔ ژٕ چھُکھ یہِ تھپھ یَلہٕ ترٲیِتھ پرٛژھن کُن گژھان۔ ژٕ کرے تھپھ، یتھ تھپھ چھے رۄبن پٮ۪ٹھ کنۍ کٔرمٕژ۔ کائناتٕکۍ لوٗکھ ہیٚکنَے نہٕ چٲنۍ تھپھ، کیازِ یتھ تھپھ ترٲو پروردگارن۔ ژٕ ہیٚککھ نہٕ قطعاً ناکام گٔژھِتھ۔ دُنیاہس منٛز کوتاہ کرکھ نالیج، مگر ییٚلہِ پروردگار سٕنٛز تھپھ آسی، قرآنِ شریٖفس سۭتۍ تھپھ آسہِ، تیٚلہِ ہیٚکی نہٕ دُنیاہس منٛز کٕہٕنۍ تہِ کمزور کٔرِتھ۔ فتمسکوا فإنکم لن تہلکوا۔ پتہٕ کر چِرٕ تھپھ۔ اکھ گٔے تھپھ کرٕنۍ، بیٚیہِ کر چِرٕ تھپھ اکھ، یُتھ نہٕ قرآنس تھپھ ترٛایکھ یَلہٕ۔ فإنکم لن تہلکوا، ہلاکے گژھکھ نہٕ، کٕہٕنۍ ماری نہٕ، کوئی ہلاک نہیں کرے گا، کٕہٕنۍ کری نہٕ کمزور۔ یہِ فاروق اعظم رضی اللہ عنہ چھُ پکان، 60,000 علاقن ہُنٛد حکمران، پیوند لٲگِتھ، جوان اکھ گوٚو برونٛہہ کنہِ، حضرت، حضرت، مےٚ تہِ دِتو عہدٕ ہنا، مےٚ تہِ دِتو نوکریا، مےٚ تہِ بناوتو گورنرا، بہٕ چھُس ہٹہٕ کٹ جوان۔ اے امیر المومنین فاروق اعظم رضی اللہ، بہٕ حض جوان، بہٕ حض بہادر، بہٕ حض مسلمان، بہٕ حض نماز پرن وول، روزٕ تھاون وول، ہارٕنۍ روزٕ تھاوان، زکوٰۃ دِنہٕ وول۔ بہٕ لگہٕ نا کُنہِ عہدس پٮ۪ٹھ؟ افسر لگہٕ نا؟ مُلٲزِم لگہٕ نا؟ بہٕ چھُسے ژےٚ یورے ونان۔ وۄنۍ بناوتو مےٚ تہِ افسرا، گورنرا۔ دوٚپنس، گوٚبریا، پکھ نزدیٖک۔ قرآن چھُنا پوٚرمُت؟ اہن حض، سرسری قرآن پوٚرمُت۔ دوٚپنس، گژھ قرآن پٔرِتھ۔ افسر لگہِ ہا سُہ یُس قرآن آسہِ۔ قرآن چھُتھ مولوی قرآن پوٚرمُت، عام قرآن، عام فہم، یہِ گوٚو نہٕ قرآن پرُن۔ قرآن پرُن گوٚو تدبر۔ قرآنس کر تدبر۔ قرآن کٮ۪ن آیَن کر شانِ نزول مطٲبق تدبر۔ اتھ کر سُہ تفسیٖر یُس تفسیٖر کوٚرُس محمد رسول اللہ صلی اللہ علیہ وسلم، یُس تفسیٖر ہوو اسہِ صحابہ کبار رضوان اللہ، یُس تفسیٖر ہوو محدثو تہٕ محققو۔ بس یُتُے ووٚن یہِ جواب۔ گوٚبرا، قرآن یہِ پوٗرٕ پٔرِتھ، بس پتہٕ یی زِ مےٚ نِش۔ یہِ گوٚو نوجوان، ؤری گوٚو، ڈۄڈ ؤری گوٚو، 6 رٮ۪تھ گٔے، 8 رٮ۪تھ گٔے، ؤری گوٚو۔ یہِ چھُنہٕ فاروق اعظمس نِش رضی اللہس نِش یِوان کینٛہہ۔ اکھ دور گوٚو ادا، فاروق اعظم رضی اللہ چھُ پکان، نیٚبٕرۍ کِنۍ درٛاو یِمن برٛونٛہہ کِنۍ یہِ جوان، یہِ درٛاو سیوٚدُے یوت ییٚمہِ برٛونٛہہ۔ فاروق اعظمس پیٚیہِ نظر، اے گوٚبرا، جوانا، أتھی ٹھٔہر۔ ژےٚ ؤری گوٚوُے، ڈۄڈ ؤری گوٚوُے، 7 رٮ۪تھ گٔیی، 8 رٮ۪تھ گٔیی، ژٕ کیٛازِ نہٕ مےٚ نِش یِوان؟ ژٕ آیکھ نا تَمہِ دۄہ مےٚ نِش عہدٕ ژھانٛڈنہِ؟ وَلہٕ حض یوٗرۍ، بہٕ دِمَے عہدٕ۔ کیٛاہ کَرِ اَتھ؟ دوٚپنَس، اے فاروق، مےٚ اوس قرآن تدبر ورٲے پوٚرمُت۔ قرآن اوسُم پوٚرمُت، تدبر اوسُم نہٕ کوٚرمُت۔ وۄنۍ ییٚلہِ تۄہہِ ووٚنوٕ، وۄنۍ کوٚر تدبر قرآنس۔ وۄنۍ آس قرآن ہیٚچھِتھ تہِ تہٕ پٔرِتھ تہِ۔ اللہ تعالیٰ سٕنٛدِ کلامن کوٚرُس بہٕ فاروق اعظمس نِش بے نیاز۔ مےٚ چھُے نہٕ چون خٲرات ضروٗرت۔ مےٚ چھَنہٕ چٲنۍ نوکری ضروٗرت، مےٚ چھُنہٕ چون پونٛسَے ضروٗرت، مےٚ چھُنہٕ چون تنخواہٕے ضروٗرت، کیٛازِ رۄبَن ووٚن أتھۍ قرآنَس منٛز، بہٕ چھُس بہتریٖن رِزق ساز، بہٕ چھُس بہتریٖن روزی ساز، بہٕ چھُس بہتریٖن دِوَن وول۔ ییٚلہِ مےٚ قرآنَن ووٚن، مےٚ کوٚرُکھ پٲدٕ، بہٕ دِمَے رِزق، ژٕ کُس گوکھ مےٚ رِزق دِنہٕ وول؟ ییٚلہِ مےٚ قرآنن ووٚن، ژےٚ دِیی خۄدا عزت، ژٕ کُس گوکھ مےٚ عزت دِوَن وول؟ تھاو پانسٕے نِش نوکری۔ قرآنن کوٚرسَے بہٕ بے نیاز، بہٕ چھُسے نہٕ وۄنۍ تس رۄبس ورٲے بیٚیہِ کٲنٛسہِ مانان۔ مقالہ فاروق اعظم اور ایک عام جوان کے۔ یہِ چھُ قرآن واتناوان اَتھ تدبرس۔ أسۍ کیٛازِ بنے پرٛٮ۪تھ کُنہِ ڈیڈِ ہٕنٛدۍ بیٚچھن وٲلۍ؟ أکِس ڈیڈِ ؤتھۍ، اَتہِ نہ حض مون۔ ہتہٕ حض گامہٕ گامہٕ حض گوس، دان حض لِیِم، بچے نہ حض بنن۔ اَن یہِ کونہٕ توٚرُے فِکرِ، ییٚتہِ ژےٚ دان لیوٗتھ، تٔمِس نے بچے پانس اوس۔ یہِ کونہٕ توٚرُے ژےٚ فِکرِ؟ ژےٚ اوسُے نا تدبر کرُن، دِوَن وول تہٕ نِوَن وول کُس چھُ؟ فرماوان پروردگار سُنٛد ٹوٹھ، فَإِنَّكُمْ لَن تُهْلِكُوا۔ اگر تُہۍ یہِ کٔرِو، تُہۍ نہ گٔژھِو نہٕ ہلاک، اگر تُہۍ قرآنس تھپھ کٔرِو۔ وَلَن تُضِلُّوا بَعْدَهُ أَبَدًا۔ بیٚیہِ ہیٚکِو نہٕ پتہٕ گُمراہ کٕہٕنۍ کٔرِتھ۔ کوئی گمراہ نہیں کر پائے گا۔ مگر شرط، أسۍ گژھو اطاعت۔ وَأَطِيعُوا اللَّهَ وَرَسُولَهُ وَلَا تَنَازَعُوا فَتَفْشَلُوا وَتَذْهَبَ رِيحُكُمْ۔ نزاع مہ کٔرِو۔ أَطِيعُوا اللَّهَ، خۄداے سُنٛد مٲنِو۔ وَرَسُولَهُ، رسوٗلِ خۄداے سُنٛد مٲنِو۔ وَلَا تَنَازَعُوا، تنازٕ چلہِ نہٕ۔ جھگڑٕ مہٕ کٔرِو، تنازٕ مہٕ کٔرِو۔ فَتَفْشَلُوا وَتَذْهَبَ رِيحُكُمْ، تُہُنٛد ہوا گژھِ ختم، ٹٲرن نیرِو پھۄکھ، ٹٲرن نیرِو پھۄکھ۔ از درٛاو نا ٹٲرن امریکہس پھۄکھ، از درٛاو نا ہُمن پھۄکھ سارنٕے۔ از کوٚت گوٚو فلسطیٖن؟ فلسطیٖنٕکۍ غزہٕکۍ کوٚت گٔے؟ مۄکلیو معاملہٕ، گوٚو ہاے تاے بے اَتھِ حالت۔ جو اللہ کرتا ہے، جو اللہ کے ہاتھ میں ہے، دنیا میں کوئی کچھ کر ہی نہیں سکتا۔ کاش، کاش أسۍ مسلمان بنو۔ گنوا دی ہم نے جو اسلاف سے میراث پائی تھی، ثریا سے زمیں پہ آسماں نے ہم کو دے مارا۔ أسۍ گٔے خوار، أسۍ پیٚیہِ، أسۍ چھِ مُصیبتٕکۍ شِکار گٔمٕتۍ۔ یہِ چھُ پننٮ۪ن ووٚومُت پھل یُس اتن لوٚگ۔ ابراہیم بن ادھم رحمت اللہ علیہس کوٚرُکھ سوال، عرض آو کرنہٕ، ہتہٕ حض قرآنس منٛز چھُنا لیکھِتھ، أجيب دعوة الداع إذا دعان فليستجيبوا لي وليؤمنوا بي لعلهم يرشدون۔ رۄب دپان، منٛگِو، ؤنِو کیٛاہ گژھیو، ییٚلہِ تُہۍ مےٚ برونٛٹھ کنہِ منٛگِو، بہٕ کرو ادا۔ أجيب دعوة الداع إذا دعان۔ میٲنۍ کٲم گٔے دِنۍ، منٛگِو، ؤنِو تہِ کانٛہہ مےٚ کیٛاہ ضروٗرت۔ اہن حض، ییٚلہِ رۄب چھُ وَنان، تیٚلہِ کیٛازِ چھِنہٕ سٲنۍ دُعا قبوٗل گژھان؟ تیٚلہِ ٲسۍ کالَس پگاہ راتَس دۄہَس 30 ؤری ووت منٛگہٕ منٛگ کران۔ یِم سٲنۍ دُعا کیٛازِ چھِنہٕ ہیوٚر کھسان؟ ابراہیم بن ادھم رحمت اللہ علیہ۔ اتی لوٚگنکھ، دوٚپنکھ، اتھ ونو تۄہہِ بہٕ جواب۔ أسۍ چھِ سٲری کران، أسۍ چھِ سٲری مُسلمان، مگر جواب یِم مےٚ کارن باسان، دُعا قبوٗل نہ گژھنُک وجہ، تُہۍ چھِو رۄبس پرٛزناوان، رۄب چھُون زانان، رۄب چھُون مانان، رۄب چھُون تٔمۍ سُنٛد کبریٲیی چھِو زانان، مگر تَمِکۍ حق چھِو نہٕ ادا کران۔ رۄبس کُس چھُنہٕ دُنیاہس منٛز مانان؟ رۄبس کُس چھُنہٕ مانان؟ مگر رۄب سُنٛد حق ادٲیگی چھُنہٕ۔ رۄب سُنٛد ادٲیگی کیٛاہ گوٚو؟ رۄبہٕ سٕنٛدٮ۪ن صفاتن منٛز کرو نہٕ بیٛاکھ شریٖک۔ الوٗہیتس منٛز نہٕ، ربوبیتس منٛز کرہون نہٕ کانٛہہ شریٖک۔ یہِ گوٚو حق پرٛزناوُن۔ یِم رۄبن پانس صفات تھٲے، تِم کرو نہٕ پیغمبرن اساین، تِم کرو نہٕ أسۍ بندگانِ، بزرگانِ دیٖنن اساین کینٛہہ، چاہے بٔڑۍ سے بٔڑۍ صحابہ کبار ٲسِن۔ خۄدا چھُون زانان، مانان، پتہ چھو، مگر حقٕے چھُنہٕ رۄب سُنٛد ادا کران۔ کون کرتا ہے؟ رسول اللہ سُنٛد چھُ محبتٕکۍ دم بران۔ نبی سُنٛد محبتٕکۍ دم چھِ أسۍ کران، دم بران۔ بس وَنَے سورُے، قبیٖلہٕ وَنَے، کرٛیون وَنَے، زُو وَنَے، سورُے، مگر ریش تھاوَے نہٕ زیوٗٹھ یا رسول اللہ۔ نہ، مےٚ چھے اَتھ احترام، دِمَے تَلہٕ پٮ۪ٹھَے پھَش۔ پان حض وَندَے، جان حض وَندَے، زکوٰۃ دِمَے نہٕ، زکوٰۃ دِمَے پیٖرَس۔ پیٖرٕ سُنٛد رۄپَے تھاوَے یاد، زکوٰۃ دِمَے نہٕ کینٛہہ۔ پیغمبر کا دم بھرنے والو، اہل بیت کا دم بھرنے والے ہم مسلمان ہیں، لیکن حق ادائیگی نہیں ہوتی ہے۔ رسول سے محبت کا دم تو بھرتے ہو، لیکن رسول اللہ کے سنت پہ چلنے کی جو سنت، اس وقت حسین تہٕ حسنین ہٕنٛز سنتس پٮ۪ٹھ عمل۔ بیٚیِس واز پَرُن۔ نۄقطہٕ بیٚیہِ ہیٚچھناوُن۔ سُہ گٔیاو دعویٰ۔ پرٛٮ۪تھ دعویٰہَس گژھِ دٔلیٖل آسٕنۍ۔ اگر ژٕ دعویٰ کرکھ، دٔلیٖل ژھٲنٛڈزِ۔ اگر دٔلیٖل آسی، تیٚلہِ چھُے دعویٰ پزر۔ اگر نہٕ دٔلیٖل آسی کینٛہہ، تیٚلہِ تُلی خدا نخواستہٕ رۄب قیامت دۄہ منافقن سۭتۍ۔ ژےٚ چھے نہٕ دٔلیٖلٕے، ژٕ کتھ چھُکھ دٔلیٖل پیش کران دعویٰ؟ دعویٰ کرِ سُہ، ییٚمِس طاقت آسہِ، ییٚمِس پُشت پنٲہی آسہِ، ییٚمِس ڈۄکھ آسہِ، ییٚمِس طاقت آسہِ، ییٚمِس پاور آسہِ۔ پاورٕ ورٲے چھُکھ دعویٰ کران، ژےٚ چھُے نہٕ پاورٕے، دعویٰ کتھ چھُکھ کران؟ گٔے یہِ بیٛاکھ کتھ۔ ترٛیٚیِم ووٚنُکھ ابراہیم بن ادہم رحمتہ اللہ علیہ، دوٚپنکھ، ابلیسس پٮ۪ٹھ چھِ لعنت کرن وٲلۍ سٲری۔ دُنیاہس منٛز چھُنہٕ کانٛہہ تہِ یُس ابلیسس پٮ۪ٹھ لعنت کرِ نہٕ۔ ییٚمِس خۄدایَن کٔر، ملکو کٔر، خلقو کٔر، پیغمبرن کوٚر۔ مگر لعنت کٔر سٲری، کھرن سارنٕے، مگر ساروی کھۄتہٕ اطاعت گُزٲری ابلیسس کران۔ ڈرگ پیلٹر أسۍ، شراب چٮ۪وان أسۍ، بے حیٲیی أسۍ، بدکٲر أسۍ، زار گِنٛدان أسۍ، سوٗد کھٮ۪وان أسۍ، بے نمٲزۍ أسۍ، مٔشیٖد ترٛاوان أسۍ، تبلیغ کھران اَسہِ، گٮ۪وُن خۄش اَسہِ، سورُے ابلیس سُنٛد اطاعت۔ یہِ چھُ ابلیس سُنٛد اطاعت۔ لعنت کروس کوتاہ کرتس۔ سُہ چھُ تورٕ دپان، ہتا لعن، ژٕ کتھ مےٚ لعنت کران؟ ژٕ چھُکھ پانہٕ میٲنۍ اطاعت کران، ژٕ چھُکھ میون غلام، ژٕ کتھ چھُکھ مےٚ لعنت کران؟ ژٕ کر پانہٕ، ژےٚ چھے نہٕ دعوٕے صحیح۔ ابلیسس کرِ سُہ لعنت ییٚمِس دعویٰ آسہِ، بہٕ چھُس پروردگارس تہٕ رسول خداے سٕنٛدِس دیٖنس پٮ۪ٹھ پکان وول۔ ابلیس خۄش گژھان، دپان، یِم میٲنی میٲنی کران۔ ریکارڈ 2 بجن رٲژن تام یوٗٹیوٗبن پٮ۪ٹھ أتھۍ بیٚہوان، فجر أتھۍ ترٛاوان، شامن 3 بجہِ شۄنٛگان، 2 بجہِ شۄنٛگان جوان کوٗر۔ أسۍ مول نہٕ نیٚچوِس جُرت کران وننس، موج نہٕ کورِ جُرت کران وننس، تو اسلام کا دعویٰ دیتے ہو؟ ہم ابلیس کی اطاعت میں مشغول ہے، دعا کیسے قبول ہوگا؟ دعا کِتھ پٲٹھۍ گژھِ قبوٗل؟ فرموو بیٛاکھ، تُہۍ چھِو پننٮ۪ن عیبن نِش أچھ بنٛد کران۔ پننہِ غلطی چھَو نہٕ اَتھِ یِوان کینٛہہ، عیب چھُو نہٕ اَتھِ یِوان، خطا چھُو نہٕ اَتھِ یِوان، پننہِ خُنٲمی چھَو نہٕ اَتھِ یِوان۔ ہمسایہِ درٛاو، أمۍ سُنٛد چھُو پھِران، گٔنٛزراوان چھِو دۄہس یِہِنٛدی۔ کاش ژٕ پنُن گٔنٛزراوہکھ، کاش ژٕ پنُن گٔنٛزراوہکھ۔ سچی سچی توبہ کرنے والے۔ عبداللہ بن مسعودن ووٚن، کعب احبارس نِش بوٗزُن، حضرت عمر فاروق رضی اللہ ٲسۍ ونان، واقعہ لیوٚکھمُت نواب صٲبن پننِس تفسیرس اندر، واقعہ لیوٚکھمُت امہِ کِس حاشی کِس تفسیرس اندر۔ عمر فاروق رضی اللہ چھِ بیان کران کہِ سلیمان علیہ السلامن ووٚن راتہٕ مۄغلس، او راتہٕ مۄغلا، راتہٕ مۄغلا، ژٕ کیٛازِ چھُکھ نہٕ زِراعتُک دانہٕ کھٮ۪وان؟ ژٔر وسان پھل کھیٚنہِ خاص۔ کاو، طوطہٕ، ژوٗنٛٹھۍ، باقٕے چیٖز۔ ہتو راتہٕ مۄغلا، سلیمان سٕنٛز کتھ اوس بوزان، تِمن ٲس فِکرِ تران، یِم تہِ ٲسۍ جانورن ہٕنٛدۍ بولہِ بوزان۔ ہتو راتہٕ مۄغلا، ژٕ کیٛازِ نہٕ پھل کھٮ۪وان کھہن منٛز؟ اکھ سوال۔ ژٕ کیٛازِ نہٕ ترٛیش چٮ۪وان؟ ژٕ کیٛازِ نہٕ ترٛیش چٮ۪وان؟ ژٕ کیٛازِ وٲرانن منٛز پنُن پان بسر کران؟ ژٕ کیٛازِ وٲرانن منٛز بیٚہوان؟ ترٛےٚ سوال۔ ترٛےٚ سوال۔ راتہٕ مۄغل ووٚتھنس، اے سلیمان علیہ السلام، زِراعت دانہٕ چھُس نہٕ بہٕ تمی کھٮ۪وان، امی دانن کوٚر بابا آدم جنتہٕ منٛز نٮ۪بر۔ کھوژان چھُس، یہِ گوٚژھ نہٕ تمی دانُک یہِ دانہٕ آسُن۔ ییٚلہِ راتہٕ مۄغل کھیٚیہِ، مےٚ تہِ کرِ پروردگار تیٚلہِ پننہِ رحمتہٕ نِش ناامید۔ بہٕ چھُس سُہ کھوٗژِتھ تمی کھٮ۪وان کہِ بہٕ گوٚژھُس نہٕ تتھ دانہٕ کِس زدس منٛز یُن۔ خوف چھُم سُے، ییٚلہِ نہٕ آدمس وُچھ رۄبن، مےٚ کیٛاہ وُچھ؟ بہٕ چھُس نہٕ تمی کھٮ۪وان یہِ دانہٕ۔ کیٛاہ پتہ؟ اچھا، کتھ تھاوو ؤنِتھ مُنٲسِب۔ ترٛیش کیٛازِ چھُکھ نہٕ چٮ۪وان؟ دوٚپنس، امی آبن کوٚر قومِ نوح تباہ و برباد۔ امی آبن کوٚر قومِ نوح تباہ و برباد۔ وٲران کوٚرُن سورُے قوم، ختم کوٚرُن سورُے مُشرِک قوم، نافرمانن ہُنٛد کوٚرُن ستیاناس۔ بہٕ چھُسے آبس تمی کھوژان۔ اچھا، وٲرانن منٛز ژٕ چھُکھ ٲلۍ بناوان مکان ٹیٖنن تل کینٛہہ؟ دوٚپنس، کیٛازِ؟ وٲران چھِنہٕ وراثت کٲنٛسہِ ہٕنٛز، وراثت چھِ ذاتِ پاکہِ حضرتِ اللہ۔ وٲران چھُ خۄداے سُنٛد جنگل، جنگلات تہِ چھُ خۄداے سُنٛد۔ تتہِ کرِ نہٕ مےٚ کانٛہہ ڈِمالِشن ڈوزرٕ سۭتۍ کینٛہہ۔ جنگلس منٛز کُس یی کانٛہہ میون اول نہلاونہِ؟ کیٛازِ سۄ چھِ وراثت پروردگار سٕنٛز۔ نتہٕ اگر دُنیاہس کٮ۪ن زٔمیٖندارن ونو، لُکن ونو، تِم کرو اول، تِم ژھٕنۍ ہٹٲیِتھ۔ دپن، ژٕ کتھ آکھ اول یوٚتن؟ تِم چھِ ہٹاوان۔ بہتر گوٚو توٚتُے یتھ رۄبِ کاینات سُنٛد آسہِ۔ تور دی نہٕ مۄہلت کٲنٛسہِ، یی نہٕ سون اول ہٹاوُن۔ فتلك المساكن لم تسكن من بعدهم إلا قليلا وكنا نحن الوارثين۔ سورہ قصصٕچ 219 آیتُک شرحس منٛز چھُ بیان گژھان۔ بہرحال، رب العالمین سُنٛد ٹوٹھ فرمان، رب العالمین سُنٛد ٹوٹھ فرمان، قرآنُک اکھ سِرٕ چھُ رۄبس اَتھِ، بیٛاکھ سِرٕ چھُ تۄہہِ اَتھِ۔ اتھ کٔرۍزیو چِرٕ تھپھ، سوٗنٛچزیو، سمجھزیو۔ پسہِ پُسہِ اَتھِ چھُ ترٛوومُت رۄب سُنٛد کِتاب، ہاے ہاے۔ پسہِ پُشہِ اَسہِ چھِ ترٛٲومٕژ رۄب سٕنٛز کِتاب، ہاے ہاے۔ سنتن تہِ اَسہِ چھُ کوٚرمُت کرتام جواب، ہاے ہاے۔ سنتن تہِ اَسہِ چھُ کوٚرمُت کرتام جواب، ہاے ہاے۔ ییٚلہِ ٲسۍ کران تِلاوت تھٲوِتھ قرآن کۄچھِ منٛز، تیٚلہِ ٲسۍ کران تِلاوت، تیٚلہِ ٲسۍ کران تِلاوت تھٲوِتھ قرآن کۄچھِ منٛز۔ از وۄنۍ ثواب باسان وایُن رباب، ہاے ہاے۔ یتھ قومس منٛز رباب، یتھ قومس منٛز گٮ۪ونُک زیادتی گژھِ، سُہ کٔرِن رۄبہٕ سٕنٛدِس عذابس انتظار۔ از ترٛےٚ جوان حٲجنہٕ مران، کل پگاہ ساوتھس منٛز، اوترٕ نارتھس منٛز، از لۄکچہِ کورِ غٲب گژھان۔ یہِ کیٛازِ؟ أسۍ گٔے دستور نِش دوٗر، شریعت نِش دوٗر، قرآن نِش دوٗر۔ اسہِ روو قرآن، سانٮ۪ن دِلن منٛز ژاو گٮ۪وُن، سانٮ۪ن دِلن منٛز ترٛاو محبت رسول اللہ، سانٮ۪ن دِلن منٛز ترٛوو محبت اہل بیت۔ محبت اہل بیت گوٚو نہٕ، اہل بیت سُنٛد محبت گوٚو حسین سُنٛد طریٖقہ کار اڈاپٹ کرُن۔ حسینن وُچھ پنُن عیال کربلاہس منٛز ذبح گژھان، کوٚرُن کیٛاہ پتہٕ؟ نماز۔ نماز۔ وَلَنَبْلُوَنَّكُمْ بِشَيْءٍ مِّنَ الْخَوْفِ وَالْجُوعِ وَنَقْصٍ مِّنَ الْأَمْوَالِ وَالْأَنفُسِ وَالثَّمَرَاتِ وَبَشِّرِ الصَّابِرِينَ۔ صبر، صبر ورٲے اوس نہٕ کانٛہہ چارٕ۔ اگر صبرُک دامن وٕچھِو، سُہ ہیٚچھِو حسینس نِش۔ اگر صبرُک دامن وٕچھِو، سُہ ہیٚچھِو کربلہٕکٮ۪ن لالہٕ زارن نِش، یِمو تَمہِ ساتہٕ نمازِ منٛز پوٚر، سبحان ربی الاعلیٰ۔ رۄبا، وٕچھ چٲنِس پیغمبر سٕنٛدٮ۪ن شُرٮ۪ن کیٛاہ چھُ گژھان۔ کرن وٲلۍ چھِ پنٕنۍ، کرن وٲلۍ چھِ مانن وٲلۍ، کرن وٲلۍ چھِ دعوت دِنہٕ وٲلۍ، کرن وٲلۍ چھِ تِم، یِہُنٛد عقیٖدٕ اوس زبردست ایمان۔ تٔتھۍ عقیٖدٕ کِس، تٔتھۍ بُنیادس پٮ۪ٹھ اوس حسین عیال ہٮ۪تھ درٛامُت۔ مگر صبرٕ ورٲے کیٛاہ چھُ چارٕ؟ ییٚلہِ پنُن دھوکہٕ دی، وۄپرٕ سُنٛد دھوکہٕ چھُ کم۔ کاش، وۄپرٕ سُنٛد دھوکہٕ چھُ کم باسان۔ کاش، پنُن ییٚلہِ دھوکہٕ دِوان چھُ، امہِ ساتہٕ چھُ دِل جگر پھٹنس یِوان۔ حسین اوس قرآنُک علمبردار۔ سُہ کِتھ پٲٹھۍ ترٛایہِ ہے عیال ذبح گٔژھِتھ صبرُک دامن؟ کیازِ نبی تاجدارو فرموو، عیسیٰ ہس ووٚن رب العالمیٖنن، دوٚپنس، ژےٚ پتہٕ یی اکھ قوم اکھ، تِم آسن حمد تہٕ شُکرانہٕ کران خوشی منٛز، ییٚلہِ مُصیٖبت یِیَکھ، امہِ ساتہٕ آسن تِم صبرس کٲم ہٮ۪وان۔ چھُ پیغام، چھُ پیغام، چھُ پیغام رسالت، چھُ پیغام نبوت، یہِ چھُ پیغام اہل البیت۔ ارے، حسین کی ماں کو دیکھو، اے علی، اگر بہٕ دۄہلہِ مۄرُس، اگر بہٕ دۄہلہِ مۄیَس، میون جنازٕ کٔرۍزِ نہٕ بازرٕ مٔنٛزۍ کینٛہہ، سُہ کٔرۍزِ کٔنڈۍ زنڈو منٛز۔ بیٚیہِ تھٲیزٮ۪س پٮ۪ٹھ پردٕ۔ اگر راتھ کیُتھ مۄیَس، تیٚلہِ تہِ کٔرۍزِ اَپٲری، کیٛازِ میون جسم، میون پایہِ مبارک، میون جسمِ نازنیٖن چھُنہٕ کٲنٛسہِ وُچھمُت دُنیاہَس منٛز، پننِس خاندارس تہٕ پننیو بٲژو ورٲے۔ آج کی بیٹی کو دیکھو، آز حض لَکچہِ کورِ غٲب گژھان۔ ہیا، یہِ کٔمۍ کٔرۍ تیار؟ کاش فاطمہ سٕنٛز سیٖرت آسہِ ہے زانٛہہ ؤنمٕژ أمِس۔ کاش اہلِ بیتن ہٕنٛز سیٖرت آسہِ ہے بٲومٕژ زانٛہہ۔ کاش حضرت علی حیدر کرار سٕنٛز سیٖرت آسہِ ہے بٲومٕژ زانٛہہ۔ نہیں، حضرت عمر فاروق رضی اللہ تعالیٰ سُہ اوس مشیر خاص پننِس اقتدارس منٛز۔ ابو بکرس اوس مشیر خاص حضرت علی حیدر کرار رضی اللہ۔ تِم ٲسۍ رحماء بینہم، پانہٕ ؤنۍ ٲسۍ تِم مہربٲنۍ، پانہٕ ٲسۍ تِم رحیٖم۔ مگر کاش اَسہِ آسہِ ہے پتہ، اَسہِ چھُنہٕ پننٮ۪ن مُسلمانس پٮ۪ٹھ رحم یِوان۔ ارے، امام غزالی چھُ کُستام خوابس منٛز وٕچھان، دوٚپنس، غزالی، کیٛاہ کوٚر رۄبن ژےٚ سۭتۍ؟ امام غزالی گوٚو، ییٚلہِ مرنُک وقت ووتُس، دوٚپُن، اے لوٗکو، بوٗزِو، یہِ مےٚ آز تام فلسفہٕ ووٚن، کلام ووٚن، بہٕ چھُس تتھ سٲرسٕے رجوع کران۔ بہٕ چھُس رجوع کران۔ رجوع کتھ پٮ۪ٹھ چھُس کران؟ مےٚ تھٲیِو، بہٕ چھُس انا اموت بصحیح البخاری، بہٕ چھُس تٔتھۍ پٮ۪ٹھ مران یہِ صحیح بخاریَس منٛز چھُ۔ سیٖنَس پٮ۪ٹھ تھوٚو امام غزالیَن امام بخاری سُنٛد کلام، حدیث رسول اللہ۔ دوٚپنَس، کلام چلن نہٕ، فلسفہٕ چلن نہٕ، قرآنَس تہٕ رسول خدایَس برونٛٹھ کَنہِ۔ اقبالن کیٛاہ ووٚن لاسٹس؟ سارے کتاب کٔرِو دوٗر، لائبریری کٔرِو خٲلی، صرف تھٲیِو زٕ کتاب۔ اتھ تھٲیِو کتاب اللہ، بیٚیہِ تھٲیِو رسول اللہ۔ اقبال، میرے پاس ریکارڈ ہے، میرے پاس خطوط ہے، میرے پاس ان کے خطوط ہے۔ میانیو مسلمانو، کوشش کٔرِو، مرنہٕ برونٛٹھ گژھِ أسۍ مسلمان آسٕنۍ۔ امام غزالی، کیٛاہ کوٚر رۄبن ژےٚ سۭتۍ؟ دوٚپنس، رۄبن بخُش مےٚ۔ کمہِ سۭتۍ بخشُنے؟ ژےٚ کیٛاہ کوٚرُتھ تیوٗت؟ اسہِ ون تہٕ توتہِ۔ دوٚپنس، اکھ، بہٕ اوسُس درس حدیث لیکھان۔ حدیث لیکھان لیکھان تُل مےٚ مِلہِ ہوٚکھ، قلم کوٚرُم نٮ۪بر، وۄنۍ چھُس حدیث لیکھان۔ مےٚ چھُ حدیث لیکھنس سۭتی اکھ مٔچھ اکھ آیہِ، ایک مکھی آ گئی، اکھ مٔچھ آیہِ، سۄ بیٖٹھ قلمس تیٖتِس پٮ۪ٹھ میٖل چنہٕ خٲطرٕ۔ تٔمِس آسہِ ہے ترٛیش لٔجمٕژ۔ یُتھُے مےٚ وُچھ، بہٕ تُلہٕ نہٕ قلم تھوٚد کینٛہہ۔ مےٚ تُل نہٕ قلم تھوٚد لیکھنہٕ خٲطرٕ۔ مےٚ دوٚپ، کٔرِن یِہوٚے چیٚیِن ترٛیش۔ مِل چیٚیِن، چیٚیِن ترٛیش۔ اَمہِ پتہٕ چیٚیِن مِنٹس کھنٛڈس تہٕ اَتھن أتی بِہِتھ۔ ییٚلہِ مۄکلٲوٕن، پتہٕ ؤژھ پانے بِہِتھ تالوس، ٲس پکھٕ ٹاس کران۔ پکھن ٲس ٹاس کران۔ رۄبن دوٚپنس، غزالی، ژےٚ آوُے میٲنِس لۄکٹِس لۄکٹِس حقیٖر جانورس پٮ۪ٹھ رحم۔ ژےٚ کوٚرُتھ تٔمِس ترٛیشہِ ہژِ مچھِ پٮ۪ٹھ رحم۔ پننہِ عظمتٕچ درٕے چھم، بہٕ گوسے تتھ اداہس خۄش، مےٚ کوٚرُے چانٮ۪ن گۄنہن سارنٕے مغفرت۔ اسہِ چھُنہٕ باین پٮ۪ٹھ رحم یِوان۔ اسہِ چھُنہٕ مُسلمانس پٮ۪ٹھ رحم یِوان۔ اَسہِ چھُنہٕ اِمامَس پٮ۪ٹھ رحم یِوان، اَسہِ چھُنہٕ پننٮ۪ن مالٮ۪ن پٮ۪ٹھ رحم یِوان، اَسہِ چھُنہٕ پننٮ۪ن ماجن پٮ۪ٹھ رحم یِوان، اَسہِ چھُنہٕ پننٮ۪ن ہمساین پٮ۪ٹھ رحم یِوان۔ أسۍ کیٛاہ مُسلمانیتٕکۍ دعویٰ کرو؟ یہ ہو ہی نہیں سکتا۔ ومن يسلم وجهه إلى الله، پنُن پان کر سپرد پننِس پروردگارس سپرد۔ سُہ چھُے إلى الله وهو محسن، سُہ چھے نیکی ہٕنٛز کٲم۔ ییٚلہِ پنُن پان کرکھ، پُشرایکھ پنُن پان ذاتِ پاکہِ حضرتِ اللہ، فقد استمسك بالعروة الوثقى، تٔمۍ کوٚر مضبوٗط کٔڑِس تھپھ۔ یِمے گٔے کٔڑۍ۔ آستانٕکۍ کٔڑۍ گٔے نہٕ کٔڑۍ کینٛہہ، تِم چھِ کھارن سانیو لٲگمٕتۍ۔ ہاں، کٔڑ گوٚو یُس رۄبن ووٚنُس کوٚڑ۔ رۄبن ووٚن قرآنس منٛز، فقد استمسك بالعروة الوثقى۔ ییٚمۍ قرآنس تھپھ کٔر، تٔمۍ کٔر مضبوٗط کٔڑِس تھپھ، تٔمِس ترٛایہِ نہٕ ذاتِ پاکہِ حضرتِ اللہ۔ ییٚلہِ قبرِ ہٕنٛدِس انہِ گٔٹِس منٛز واتو، اتی ترِ وۄنۍ انہِ گٔٹِچ خبر فِکرِ۔ ییٚلہِ ملکُ الموت برونٛٹھ کنہِ قبض کرِ، اتی تریو فِکرِ، ییٚلہِ أچھ تہِ آسن ختم، أچھ آسن وٕچھن، پٲرۍ زان آسہِ ختم، کن آسن بوزن، طاقت آسہِ بولنے کی طاقت۔ اے انسانا، کتہِ چھُکھ؟ کوٚت ووتُکھ؟ رۄبہٕ سُنٛد احسان روٗدُے نا یاد۔ 70 ؤری دِژمے عمر۔ ژٕ اوسُکھ نافرمان، بہٕ اوسُس ژےٚ رِزق دِوان۔ ژٕ اوسُکھ بے حیا، بہٕ اوسُس ژےٚ یٲری کران۔ مےٚ تگی زُو برونٛٹھ تہِ کرُن، مگر دِژمے مہلت، بہٕ چھُسے مہلت دِوان دُنیاہس منٛز۔ مےٚ کوٚرمے نہٕ عذاب کینٛہہ، مےٚ کوٚرمے شفا، بچہِ دِتمے، عیال دیُتمے۔ ژٕ اوسُکھ مےٚ نافرمان۔ وۄنۍ ووتُے سُہ ٹایم، ییٚمہِ ساتہٕ نہٕ چٲنۍ توبہٕ استغفار منظوٗر کرٕ کینٛہہ۔ نَے، یہِ وقت اوس جوان، جوٲنی کٔرٕتھ ختم۔ جوٲنی منٛز اوسُکھ بوزان، پتہٕ اوسُکھ پٔز کتھ کھٔٹِتھ تھٲیِتھ پرٛٮ۪تھن پٮ۪ٹھ پکان۔ ژےٚ ٲسی دھوکہٕ دِوان، ژےٚ ٲسی پرٛٮ۪ژھ ونان، زانٛہہ ووٚنتھا کٲنٛسہِ، کیٛاہ ووٚن خۄدایَن، کیٛاہ ووٚن رسوٗلِ خۄدایَن؟ کوفہٕ کِس بازرس منٛز اوس امیر المومنین حضرت علی رضی اللہ۔ کوفس منٛز ٲسۍ تِم امیر المومنین، سلطنت ٲس خلاف، کیپٹل اوس تٔتۍ۔ اکھ شخص وٕچھُکھ ونان، کیٛاہ ووٚن حضرت علی مرتضیٰ رضی اللہ، بادشاہ، کیٛاہ ووٚن حضرت علی مرتضیٰ کرارن، کیٛاہ ووٚن یتھ مسلس جواب؟ دۄن ترٛٮ۪ن دۄہن ووٚنُن، شیش وٲژ چٲنِس تہٕ میٲنِس بے قرارس، شہجارس، نبی تاجدار سٕنٛدِس یارس، دامادس حضرت حیدر کرار رضی اللہ۔ تہٕ سا یہِ أنِن بُلٲیِتھ، کیٛاہ سا اوسُکھ ونان؟ کیٛاہ اوسُکھ ونان؟ کیٛاہ ووٚن علی مرتضیٰ ہن؟ کیٛاہ ووٚن اتھ مسلس؟ یہِ تھٲیزِ یاد، اگر دُبارٕ یہِ کتھ بوٗزمے، بہٕ دِمے یِتھ پٲٹھۍ تہمت کانٛہہ کٲنٛسہِ اپُز تہمت کھارِ، پتہٕ تٔمِس 60 کوڑٕ دِمو، بہٕ دِمے یِمے 60 کوڑٕ اگر ووٚنُتھ علیَن کیٛاہ ووٚن، بلکہِ چھُے ژےٚ ونُن کیٛاہ ووٚن ابو بکر صدیق، کیٛاہ ووٚن عمر فاروق رضی اللہ۔ یہِ اوس تِمن یاران بہتریٖن، یہِ اوس تِمن طریٖقہ کار۔ کاش، کاش یہِ سیٖرت یاد تھاوہو۔ ییٚتہِ کۄس چھےٚ لڑٲے؟ اَسہِ کۄس لڑٲے؟ اَسہِ کُس جھگڑٕ؟ قرآن، حدیث، صحابہ، اجماع صحابہ، اَتھ پٮ۪ٹھ سون تا، سون فدا۔ اللہ تعالیٰ دِیِن مےٚ تۄہہِ بوٗزِتھ اَتھ پٮ۪ٹھ عملہِ ہُنٛد توفیٖق۔ وآخر دعوانا أن الحمد لله۔